إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وآله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال الله عز وجل الحج أشهر معلومات فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج وقال الله عز وجل ولله على الناس حج البيت من استطاع إليه سبيلا وقال النبي عليه الصلاة والسلام من حج هذا البيت فلم يرفث ولم يفسق رجع من ذنوبه كيوم ولدته أمه أو كما قال عليه الصلاة والسلام اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا اللهم استر عوراتنا وآمن رواتنا اللهم لا تسلط علينا بذنوبنا من لا يخافك فينا ولا يرحمنا ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم اللهم عز الإسلام والمسلمين وذلل الكفر والكافرين اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لهم فتحا مبينا اللهم احسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة اللهم أجرنا من خزي الدنيا وعذاب الآخرة ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم ربنا تقبل منا إنك أنت السميع العليم أما بعد اللہ تعالیٰ سن بے شمار تعریف شکر ثنا یس رب العالمین وحدہ لا شریک یس شریک آس نش منزہ تو پاک رب العالمین سن بے شمار تعریف شکر ثنا امس رب العالمین کن یم رب العالمین اس بے شمار دینی دنیاوی جسمانی مادی مانوی بے شمار نعمتوں سے مالا مال کرمت من نعمتوں ہند کا شمار رب کائنات پانے قرآن مجید سندر بیان کران و ان تعدو نعمت اللہ اے میانو بندو اگر تو یسو میان نعمت صرف شمار کرن لا تحصوها تو ہیکو میان نعمت شمار ہی کرت لہذا اللہ تعالیٰ سن بے شمار نعمت پہ اللہ تعالیٰ سن حمد و ثنا اللہ تعالیٰ سن تعریف اللہ تعالیٰ سن شکر ثنا اور یمن نعمت اندر ساروی کھت بڑ ساروی کھت اہم ترین نعمت ایمان اسلام ہدایت نعمت یت پور فتن دورس اندر تور اس فکر سون خالق سون مالک سون پود کرن وول کس چھ اور اس حت الامکان کوشش کران سو وات ژھارنچ گارنچ یس اس ہاوت چھ تھمت سدہ شتھ وری بروٹ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم یت وتہ متعلق تمو بیان کور ترکتکم علی المحجۃ البیضاء اے میانے امتیو مے چھو تہ سو وات ہمز یت وات مز ان گوٹ چھن زہی لیلھا کنہارھا امی وات ات وات اندر یعنی یس وات اس ہو سدہ شتھ وری بروٹ نبی رحمتو صلی اللہ علیہ وآلہ وسلم ات وات متعلق چھ پانے فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم ات وات مز چھو نہ رات زہی ات مز چھن ان گوٹ زہی
لیلها کن نهارها امش رات چھو دوحل لا یزیگ عنها الا حالق امی واتی نشن ڈالی سوئی امی واتی نش کر انحراف سوئی امی واتی نش کر بیاکھ وت ژھارنچ کوشش سوئی یمس پنن پان آس واتنون جہنم اللہ تعالیٰ دین اس تم نشن نجات لہذا یل اس پریت رکعت من شاء اللہ تعالیٰ اس منگان اہدنا صراط المستقیم یہ گھس یاد کرن امی وزن پران پران گھس ذہنس اندر بہ کیا چھس ربس منگان یعنی اہدنا صراط المستقیم اہدنا مانے گو اس کر ہدایت اس کر رہبری اس کر رہنمائی اس چھ سو وات ہو مس رسول اکرم صلی اللہ علیہ وسلم سو چھ نو وات کی دین چھ مکمل گومت مگر اس چھ ربس ونان رب العالمین اس چھ گسان تھوڑا تم نش ڈلان اس چھ اور یور گسان اہدنا صراط المستقیم اس کر تت وت کن رہبری اس کر رہنمائی کیاز اک دہ زمینس پہ حضرت رسول اکرم صلی اللہ علیہ وسلم صحابہ کرام اند بہت ام پت فرموک حدیث وار لکیر زمینس پہ تم دن بورڈ باقی چیز بورڈس پہ ہاوانک ام پتہ دک زمینس پہ لکیر یہ کن سات پریکٹیکل کنس ہاوان یور دکھ یور دکھ یور تک پہ دک سیود اخ وت فرموک حاضا صراطی مستقیمہ مین یس وت سو سیود تک اور یور گھنے ضرورت یہ سیود وت یہ سہل تو آسان وات اہدنا صراط المستقیم رب العالمین اس سیز وات اس کر تات کن رہبری اس کر تات کن رہنمائی کیاز یہ مادی دور یہ مٹیریلزم آج انسان پھٹن پونسن پن ایمان کنان یہ زن پیشن گوئی کر ژودہ شیت وری بروٹ حضرت رسول اکرم صلی اللہ علیہ وسلم مینس امتس پہ آت اخ وقت صبح آس مومن شام آس کافر شام آس کافر صبح آس بنوت اور یور آس ایمانس گسان لہذا ات وقت اندر پنس ایمانس رش کرن شکار دارد معاملہ لہذا اللہ تعالیٰ سے منگان ام پتہ ونان صراط الذین انعمت علیہم رب العالمین اس سو سیز وت یعنی اللہ تعالیٰ چھ وات ہمس من النبیین والصدیقین والشہداء والصالحین صراط الذین انعمت علیہم گوتی رب العالمین یمن پہ چھ انعام کر یم چھ کامیاب کر تھک یم چھ رستگار کر تھک اسیز تہذی وات صراط الذین انعمت علیہم گوتی کم از کم اگر نہ اس قرآن مجید مانے تاری فکر یہ رکن نماز ہند بہ بار بار چھس ونان سورہ فاتحہ یہ نماز ہند رکن کم از کم آسام اس کران غور فکر اس ڈالین پتہ شیطان ڈالین اس اور یور اس نماز مز روزان یاد اس پران نماز مز کس سور پور بعض اوقات کنس ونان دپان تس مولوی صبن پرن نماز اس ون تس گورنچ رقص مز کس سور پور تم دم رقص مز کس سور امس اتی گومت مشت صراط الذین انعمت علیہم رب العالمین اس تہذ وات یمن پہ پن انعام کورمت قرآن مجید اس رب العالمین فرماوان یمن متعلق صحابن متعلق سلف صالحین متعلق یا رسول اللہ صلی اللہ علیہ وسلم رب کران بیان اگر حض یمن صحابن پت پت پکن فقہ دہو تیل حض گئی کامیاب اس نماز مز منگان ربس صراط الذین انعمت علیہم رب العالمین اس تہذ وات یمن پہ انعام کور بی جائے ونان اللہ تعالیٰ انعام کمن پہ کور مے اتھ ونان یہ مجمل ات مش تفصیل ربا اس تہذ وات یمن ٹھیک انعام کور بی جائے اللہ تعالیٰ فرمان اولئک الذین انعم اللہ علیہم رب کر پانے بیان القرآن یفسر بعضہ بعضا قرآن بازے اکس جائے مجمل بی جائے مفصل اکس جائے یتھے پہ اجمالی طور آمد بیان کرنے بی جائے قرآن مجید تک کران شرح پانے کران قرآن مجید شرح لہذا یہ اس وچان یل اس قرآن مجید اس کن جائے شرح اس کرن قرآن مجید معنی سمجھنچ کوشش کرن گوڑ سے اس وچان ات قرآن مجید کس آیس ما بیس جائے کرمز خدا صبن پانے وضاحت گوڑ سے اس قرآن سیدھی تفسیر ساران گوڑ سے شرح ساران قرآن سیدھی اس ما تاری فکر یل نو ایتت آسی تیل چھ اس وچان پتہ دئی مقام سگو نبی سن سنت قرآن اقیم الصلاۃ نماز پریو مگر ات مجھ تفصیل کن جائے کت پٹ پریو کس رکس پریو رکو کت پٹ کریو سجدہ کت پٹ کریو تشہد کیا گو تورک کیا گو قوما کیا گو یم ساری چیز مجھ پتہ مگر ات کر آیس تشریح رسول اکرم صلی اللہ علیہ وسلم قرآن ون یتھے ون اقیم الصلاۃ تمو فرمو صلو کما رایتمونی اصلی اے میانو امتیو قرآن ون اجمالی طور نماز کریو قائم
مگر نماز کٔرزیو قٲیِم تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ بہٕ وٕچھوس قٲیِم کران، یِتھ پٲٹھۍ بہٕ وٕچھوس پران. گوٚو ییٚتٮ۪تھ نہٕ قۄرانن شرح آسہِ کٔرمٕژ تَتٮ۪تھ چھِ أسۍ ژھاران. دوٚیِم مقام چھُ سنتس، ییٚلہِ نہٕ اَتٮ۪تھ تہِ آسہِ پَتہٕ وٕچھو صحابو کیاہ پوٚک. گۄڈٕ چھُ قۄران تہٕ سنت سمجھنہٕ خٲطرے اَسہِ منہجہِ صحابہ، یعنی صحابن ہُنٛد طٔریٖقہٕ اَنُن نظرِ تل. کیازِ مےٚ کوٚر ییٚمہِ برونٛٹھ تہِ عرض، میانیو بُزرگو، اَمہِ وَرٲے لَگو نہٕ أسۍ کُنے. کیازِ صحابے کِرام چھِ سۄ جماعت یۄس تَمہِ وِزِ موٗجوٗد ٲسۍ ییٚمہِ وِزِ یہِ وایہِ مطلوٗ تہٕ وایہِ غیر مطلوٗ. وایہِ مطلوٗ وَنے قۄرانہِ مجیٖد، وایہِ غیر مطلوٗ یا واہِ جلی قۄرانہِ مجیٖد، واہِ خفی نبی سٕنٛدۍ احادیٖث، تِہنٛدۍ اقوال، تِہنٛدۍ افعال، یِم تَگن تِمنٕے سَمجھِنۍ زیادٕ یہِ واہِ جلی تہٕ واہِ خفی. یہِ قۄران سنت، یہِ نبی سُنٛد طٔریٖقہٕ، یہِ تَگہِ زیادٕ تِمنٕے سَمجھُن تہٕ سَمجاوُن یِم تَمہِ وِزِ موٗجوٗد چھِ. سیٚودُے کَتھا، اگر بہٕ کانٛہہ کَتھ وَنہٕ یُس ییٚتٮ۪تھ برونٛہہ کَنہِ آسہِ، یہِ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم فرمُک، یُس اِنسان برونٛہہ کَنہِ آسہِ، الخبر لیس کالمعاینہ، الخبر، حدیث مبارک فرماوان رسول اکرم صلی اللہ علیہ وسلم، الخبر، خبر گوٚو یہِ اسہِ بوٗز، لیس کالمعاینہ، یہِ چھنہٕ تَتھ ہِش کینٛہہ آسان یہِ اِنسان پَنٕنیو أچھو کٔنۍ وٕچھ. صحابہ کِرام، لِہذا یِمو صحابہ کِرامو یِم احادیٖث اَسہِ تامَتھ واتنٲو یا یہِ قۄرانہِ مجیٖد اَسہِ تامَتھ واتنٲو، یہِ تَگہِ حظ تِمن زیادٕ سَمجھُن کِنہٕ أزِس کِس اِنسانَس تَگہِ زیادٕ سَمجھُن؟ لِہذا چھِ تَوے علامہ ناصر الدین البانی علیہ رحمہ کران بیان، دَپان أسۍ چھِ محتاج کٕمن کُن؟ صحابن کُن. سَمجھنَس اَندر، دیٖن سَمجھنَس اَندر چھِ أسۍ تِمن کُن محتاج. اَسہِ چھِ ضروٗرت تِہنٛز پیٚوان پرٛٮ۪تھ جایہِ. ییٚلہِ أسۍ قۄرانہِ مجیٖدُک آیہِ کٔریٖم، ییٚلہِ أسۍ حدیث مبارک وٕچھو، اَسہِ چھِ ضروٗرت پیٚوان أسۍ وٕچھو صحابو کِتھ پٲٹھۍ سَمجھو، صحابو کیاہ مانے نیوا. تٔتھۍ چھِ وَنان منہجہِ صحابہ، تٔتھۍ چھِ وَنان منہجہِ سلفِ صالحین. تہٕ بہٕ اوسُس عرض کران گۄڈنیُک مقام، ییٚلہِ قۄرانن ووٚن صراط الذین انعمت علیہم، رب العالمین آسہِ ہا تِہنٛز وَتھ یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُت. اَسہِ چھُنہ وٕچھُن یہِ انعام کٕمن پٮ۪ٹھ کوٚر روبن، روب وَنان پانے گۄڈٕ. اَسہِ پیٚوان چھنہٕ اَتھ حدیٖثٕچ ضروٗرت، حدیٖثٕچ ضروٗرت پیٚیہِ اَمہِ پَتہٕ. مگر قۄران وَنان بیٚیہِ جایہِ، اولائک الذین انعم اللہ علیہم، اے میانیو بندو، یِمن پٮ۪ٹھ مےٚ انعام کوٚر، یُس تۄہہِ پرٛٮ۪تھ رکعتس منٛز چھُو منٛگان، صراط الذین انعمت علیہم، رب العالمین آسہِ ہا تِہنٛز وَتھ یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُت. قۄران وَنان پانے، بہٕ وَنو مےٚ کُمن، رب وَنان مےٚ، بہٕ وَنو پانے مےٚ کُمن پٮ۪ٹھ کوٚر انعام، انعام کوٚر مےٚ. اولائک الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین، پانے وَنان قۄرانہِ مجیٖد. گوٚو ییٚلہِ ژٕ یہِ لۄکُٹ جُملہٕ چھُکھ نہ پَران پرٛٮ۪تھ رکعتس منٛز، صراط الذین، ژٕ کیاہ چھُکھ رۄبَس منٛگان؟ رۄبا مےٚ ہاو نبیَن ہِنٛز وَتھ. چھُکھ ژھوٚٹ، ژےٚ اوسُے منٛگُن نَتہٕ واریاہَس کالَس، رۄبا مےٚ ہاو نبیَن ہِنٛز وَتھ، بیٚیہِ ہاو مےٚ صدیٖقیٖنَن ہِنٛز وَتھ، بیٚیہِ ہاو مےٚ شہیٖدَن ہِنٛز وَتھ، بیٚیہِ ہاو مےٚ صالحیٖنَن ہِنٛز وَتھ. رۄبَن ہیٚچھنٲوِکھ سال الفاظ، دوٚپنَس ژےٚ ٲسۍ وَنان صراط الذین انعمت علیہم، رۄبا مےٚ ہاو تِہنٛز وَتھ یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُت. تِم گٔے اولائک الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین. اَمہِ پَتہٕ وَنان رۄب، وَ حسُن اولائک رفیقا، یِمن ہیوٗ رفیٖق تہٕ دوس چھی نہٕ ژےٚ بیٚیہِ کٕہٕنۍ، چھُس حظ بیٚیہِ کانٛہہ؟ یِمو منٛز نِتر گۄڈٕ نبی رحمت، رۄب چھُے وَنان اَن نبی یو اولا بِل مومنین من انفسہم وازواجہ امہاتہم سورہ احزاب. رۄب وَنان، ہے میانیو بندو، اَن نبی یو اولا، اسم تفضیل، یُس یہِ نبی چھُو نا، یہِ چھُو تۄہہِ اولا، افضل، یِہُنٛد حق، مین انفسیٖم، کَمہِ کھۄتہٕ؟ پَنٕنہِ زُوٕ کھۄتہٕ زیادٕ. مٲلِس ماجہِ ہُنٛد حق وَسی نَکھٕ، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد حق وَسی نَکھٕ، مگر أمِس نبی سُنٛد حق وَسی نَکھٕ؟ أمِس کَمہِ وِزِ فِکِر چٲنۍ؟ کٕمَن کٕمَن موقعن پٮ۪ٹھ معراجَس کھسان تَتہِ اُمَتٕچ فِکِر، تَتہِ چٲنۍ فِکِر؟ بہٕ چھُس اکثر بیشتر خۄدوَے نِکاہن اَندَر وَنان، دَپان سۄ خۄدوَے نِکاہن منٛز آسان فِکِر آسہِ سارنٕے، أسۍ کھٮ۪وان سال کیُتھ اوس، وازوان کیُتھ چھُ، ڈیکریشن کیُتھ چھُ، وَنوُن تہٕ گیوُن کیُتھ چھُ، مگر سٲنِس نبی یَس فِکِر أمِس گوٚبرٕ مٲلۍ سٕنٛز تہٕ کورِ مٲلۍ سٕنٛز. تَوَے یِمن اَتھ موقعَس پٮ۪ٹھ وَنان، ہے میانیو اُمتیو، دَیو،
تۄہہِ آسوٕ دۄنوے میٲنۍ اُمتی، گوٚبرٕ مول تہِ میون اُمتی تہٕ کورِ مول تہِ میون اُمتی. اَسہِ نہٕ فِکرِ، أسۍ دَپان کوٚرُکھ رِشتہٕ خۄدا نہ خاستہ، أڑۍ آسان زاگنَس پٮ۪ٹھ، أڑۍ دَپان یہِ گوٚژھ کَمزور گژھُن، أڑۍ دَپان کٔرِنۍ کینٛہہ پَتہٕ نیرنَکھ یِم رٮ۪تۍ دۄیہِ رٮ۪تۍ نیرنَکھ یِم پَتہٕ نٔنۍ یِم چیٖز. ما چھُ آسان دِکھاوا ہاو باو، ما چھُ یہِ کوٚت گژھِ، کوٚت گژھِ پیٖڈ کٔرو پٔرن کٕنو دِکھاوا کرو ہاو باو کرو، یِم چیٖز چھِ یِم کٔرۍ چھِ پَتہٕ نیران نٔنۍ. پَتہٕ چھُ بٲژَن دۄن ہِنٛدِس رِشتَس پٮ۪ٹھ تہِ اَمہِ سۭتۍ پیٚوان مانے دیکھا الحمدللہ. کیازِ مےٚ ووٚن تۄہہِ واریاہ پھِرِ، مےٚ چھُ اوترٕ اکھ دوس وَنان، کیازِ ییٚلہِ تۄہہِ وُچھ نیٚبٕرۍ کِنۍ کُس مُصیٖبت چھُ آز، آز چھُنہ اَسہِ سُہ برداشت گوٚمُت ختم، اَسہِ گٔے حالات تہِ تِتھی، اللہ تعالیٰ کٔڑِن اَسہِ یِمو حالاتو منٛز، واریاہ مُشکِل ترین حالات. میڈِکل یِم ایٚکٕسپٲٹ چھِ تِمن اَگر وَنو تِم دَپان یَتھ چھُ ذہنی تَناو، اَمہِ ذہنی تَناو سۭتۍ یُس زَن سٲنِس یَتھ دٮ۪ماغَس سُہ سٹرٛس پیٚو، اَمہِ سۭتۍ کۭتیاہ مَسٲیِل گٔے کھڑا، اَمہِ سۭتۍ کۭتیاہ دٲدۍ بٔتھۍ ییٚتہِ. اَتھ اَندَر چھُس بہٕ سَمجان یہِ تہِ اَکھ دودا اَکھ بے صبری. معموٗلی چھُ گژھان أمِس جوانَس کہِ مےٚ دِتُے طلاق، نیر گژھ بَرٲے دَفا، مےٚ دِتُے سَتھ طلاق. پَتہٕ چھُ اَتھ منٛز تہِ گژھان مَسلہٕ، اَتھ منٛز چھُ پَتہٕ مَسلہٕ کیٚنٛہہ مَسلہٕ، پَتہٕ چھِ گژھان پَریشٲنی. یہِ چھُ گٲنٛٹہِ پَتَے وَنان اَتھ حظ مٲلِس صٲب مےٚ حظ گٔے غلطی، یہِ چھا گِنٛدان تَماش، یہِ نِکاح چھِ حظ گِنٛدان تَماش. لِہذا یہِ چھُ پَتہٕ یِم چیٖز چھِ گژھان، اور معموٗلی چیٖز چھُ گژھان. بہٕ اوسُس وَنان ییٚمہِ ساتہٕ دِکھاوا چھُ گژھان یِم چیٖز چھِ گژھان، ہَتہٕ حظ بہٕ تھاوَے 20 لَچھ، بہٕ حظ تھاوَے 30 لَچھ، مےٚ حظ اَنے ہُہ چیٖز یہِ چیٖز. ییٚلہِ پَتہٕ زٕ ؤری چھُ گژھان بٔلکہِ 6 رٮ۪تھ چھِ گژھان، یہِ چھُ آسان أمِس چھُ آسان گۄڈَے دٮ۪ماغَس اَندَر. مےٚ حظ کوٚر یہِ وٕنکیٚنَس یہِ، مےٚ دیُت أمِس مَہر، مَہر پَتہٕ دَپے أمِس یہِ کیاہ دِ مےٚ، یہِ دِ مےٚ واپَس. أمِس چھُ آسان گۄڈَے غلط نظر اَتھ. اِختِلاف چھُ گژھان اَتے پٮ۪ٹھ شروٗع، ییٚمہِ ساتہٕ نہ دِکھاوا گوٚو. تَوَے فرمایا نہ رسول اکرم صلی اللہ علیہ وسلم، اِن اعظم النکاح برکتا ایسرہ مؤنہ. اے میانہِ اُمتی، تَتھ نِکاحس آسیو برکت، یَتھ نِکاحس منٛز سادگی آسہِ، یَتھ منٛز نہٕ یہِ بار آسہِ زیادٕ کینٛہہ. علماء کرام کران بیان، دَپان یہِ گژھِ وۄنۍ یاد تھاوُن، یَتھ منٛز سادگی ییٖژ کَم آسہِ تیٖژ آسہِ برکت تہِ کَم، یَتھ منٛز ییٖژ زیادٕ سادگی آسہِ اِنشاء اللہ آسہِ تَتھ منٛز تیٖژ برکت. دُنیٲوی طور تہِ وٕچھو تُہۍ، بہٕ اوسُس تۄہہِ وَنان أکۍ جوان چھُ مےٚ وَنان اوترٕ یہِ تہٕ أتھۍ بُنیادَس پٮ۪ٹھ، ییٚلہِ دٔچھُن کھووُر چھُ، دوٚپُن مولوی صٲب ژٕ وَنتہٕ حظ مےٚ، ژٕ چھُکھ حظ نِکاح پَران زیادٕ کِنہٕ ژٕ چھُکھ طلاق کَران زیادٕ؟ وجہ چھُ اَسہِ چھُ پَتہٕ مولوی صٲبَن تہِ آسان دۄہَس راتَس تہِ یُس فٕرصتٕے بوزنَس سُمب، یِم مےٚ زانان چھِ تِمن چھےٚ پَتہ مےٚ کوٗتاہ دَباو چھُ اَمیُک تہِ، اکھ تہِ کران فون ہَتھ حظ مُغل بوز حظ مولوی صٲب میٲنۍ دٔنٛدٕر حظ نِکاح حظ کوٚرُم، وۄنۍ کیاہ چھُ مےٚ دٔنٛدٕر بوزُن؟ تۄہہِ حظ ووٚنوُ قۄرانِ مجیٖدن تُہۍ چھُو اکھ أکِس لِباس، تُہۍ مہ حظ ژھٕنِو یہِ لِباس مولوی صٲبَس برونٛہہ کَنہِ کٔڑِتھ. أسۍ حظ لِباس برونٛہہ کٲنٛسہِ برونٛہہ کَنہِ بَدلاوان؟ قۄرانِ مجیٖد وَنان یِمن دۄن بٲژَن، ہُن لِباس لوٚکُم وَن تُم لِباس لَہُن. آز چھُنا دٔچھ پرٛٮ۪تھ جایہِ خانٛدر گژھان، نِکاح گژھان، قۄران وَنان یِمن دۄن بٲژَن ہِنٛدِس رِشتَس کیاہ حظ، یِم کیاہ چھِ، یِم چھِ لِباس اکھ أکِس. مردٕے یوت چھُنہ أمِس لِباس پردٕ پوٗشی کران، ہُن لِباس تہٕ لوٚکُم. قۄرانِ مجیٖد کٮ۪ن یِمن الفاظن کٔرِو غور، رۄب وَنان گۄڈٕ چھے سوے بَنان ژےٚ لِباس. اَسہِ چھُنہ مردن باسے گُمنٛڈ گژھان، بہٕ حظ چھُس بہٕ حظ چھُس کران زنانہِ سِرس سرپوش، نہ رۄب چھُے وَنان ہُن لِباس تہٕ لوٚکُم، گۄڈٕ چھے زنانے ژےٚ بَنان سِرس سرپوش. کیازِ اگر ژٕ بے نِکاح آسہٕ گرِ نٮ۪بر چھی زیادٕ نیرُن ژےٚ، چٲنۍ نظر گژھِ پاک آسٕنۍ، چٲنۍ عصمتس عفتس گژھِ زنانہِ کھۄتہٕ زیادٕ رٲچھ گژھٕنۍ، ژےٚ چھے کران گۄڈٕ زنانہٕ رٲچھ. ہاں اگر سُہ آسہِ توتہِ چھُ تٔمِس گرسٕے منٛز روزُن، تٔمِس گژھِ نہٕ زیادٕ پریشٲنی کینٛہہ، مگر ژےٚ چھی نہ کٲنٛسہِ گرس منٛز گژھُن، ژےٚ چھے عموٗمن کُنہِ جایہِ کٲم، یا چھی بازرس منٛز گژھُن، دُکانس پٮ۪ٹھ گژھُن، یا چھی کُنہِ گرس منٛز پلمبری کرنہٕ خٲطرٕ گژھُن، فِٹِنٛگ کرنہٕ خٲطرٕ گژھُن، چھانہٕ کٲم تہٕ دٔسِل کٲم کرنہٕ خٲطرٕ گژھُن، ژےٚ چھی وۄپر گرن منٛز کٲم، ژےٚ چھی وۄپر گرن منٛز بازرس منٛز رِزق زینُن، چٲنۍ نظر گژھِ آسٕنۍ ہُمۍ سٕنٛدِ کھۄتہٕ پاک. لِہذا چٲنِس عفتس تہٕ عصمتس چھِ رٲچھ کران کۄس، چٲنۍ زنان. چھِ اَسہِ عام طور گوٚمُت، مےٚ کَریو ییٚمہِ برونٛٹھ تہِ عرض میانیو بُزرگو، تُہۍ وٕچھو قۄرانہِ مجیٖدٕکۍ یِم الفاظ، رۄب وَنان ہُن نہ لِباس ہُن نہ گٔے وو، یہِ چھُ شیٚیِم سیگ، ییٚلہِ أسۍ وٕچھو ہُوا ہُما ہُم ہِیا ہُما ہُن نہ
پکت بیام یت گرامر ہشناو نے ہن نہ لوکم تم چند ہوت پات چھ من اللہ تعالی و انتم یم معمولی عربی اس پر مت من تعریف کی تو سال چھ انتم گئ تم سب مردن انتم چھ گسا مردن خاطر استعمال توئی تہ چھ پات لباس لہن تمن خاطر تمن گھر واجن خاطر مگر گڈ کمن ونن گڈ کمن از ونن لباس چھ تائی گڈ ونن زنان نے زنان چھ تہند لباس پات ونن توئی تہ چھ تہند یہ لباس اس واپرس بروکن ثنا کڑ پنچٹس بروکن ثنا کڑ میرا بزرگو یمن دون باتن اس ونا قران مجید حضرت رسول اکرم صلی اللہ علیہ والہ وسلم تون مسل گوسن گارچن باتن پٹ پیو اسی گنن تماش نمت نکا توائی کور حدیث مارکس نر بیان رسول اکرم صلی اللہ علیہ والہ وسلم فرموک نکاح طلاق رجوع کر یعنی نکاح کر طلاق دو یا پتہ امس واپس رجوع کر یعنی اگر کا مرد زنانی طلاق دی رجوع کر کیا گو طلاق طور تو فکر نکاح تھی پتہ رجوع کر گو اگر کا مرد زنانی طلاق دی شاسن طلاق رجی ترین رتن چھ ترین رتن کیا امس رجوع حق اگر امس گنا گنا چی ون واپس ہے اس میں طلاق دیجیے رات سے اوتر سنو میں واپس گنا گنا ونس یہ گو رجوع ترین چیزن متعلق فرماو رسول اکرم صلی اللہ علیہ وسلم فرموک یم ترے چیز مذاقس مز ون تو شرارتس مز ون تو یم چھ پیوان اچھا سمجھ یوان یعنی یہ چھ گنن تماش زان ڈراماس مز چھ کران نکاح اگر ات مز برابر اس گواہ شاہد وغیرہ یمو کیا کر یمو کیا بنو اگر امس پنی زنانس کن ڈراماس مز دتنس گنا گنا کیا طلاق یہ طلاق یہ فرماوا رسول اکرم صلی اللہ علیہ وسلم آپ نکاح کی اہمیت کو سمجھیے بس تمن جوانن ونان اس جوان میں یہ ون خاطر گو مجبور مول صاحب ٹھیک نکاح پران زیادہ کن طلاق ان کے لیے میں کہتا ہوں یہ فرمو نبی یعنی آپ سے مت کرو گند گند چھ گند تماش ہاں زبردستی طلاق چھ پیوان یت پر امام مالک رحمہ اللہ تھے چوب یت پہ تم دور کھی یت پہ تم سزا کھو سہ گو زبردستی یعنی کان تھائی مینس پھیکس پہ کیا بندوق دپس دہ زنانی طلاق یتس کالس نمس ون مے دیت طلاق تیت نتس نب گول نت مارت بہ یہ گو زبردستی طلاق تہ سمجھ یہ طلاق چھ پیوان مگر اگر ام گندان گندان مذاقس اندر ڈراماس اندر طلاق دیت یہ طلاق پیو یہ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم کیاز اس کو کھیل تماشا مت سمجھو مے کت آئی پھر ون تہ یہ زبردست رشتہ یہ ماجہ ہند کھت بیمہ ہند کھت اہم رشتہ مے کتن جائن ون بی کر دہراو تہ اگر ماج چھ ژاران کان لیکھ امس چھس پیوان جرمان دین امس نہ توبہ یوت کرن چھس نہ توبہ یوت کرن ماج ژار کان لیکھ اللہ تعالی چھ ماج لیکھ ژارن گئی امس دمو زنان سیت مشابہت امس کیا چھ کرن یہ گس کنسی بڑس مے نہ بڑس کنسی مفتی اس دنیا کس دپس مول صاحب مے کیا کرن دپس ہاتھس گو خدایس منگن معافی ماچھا لکھسارا آج گئی معافی دے امس تسلی گسا مول صاحب مے مز جرمان دن کیا کفار ما دن مے کیا نہ حض ات چھ کفار قران اس حدیث مز کنی جائے ون چھ بیاگ دپا ہاتھس مول صاحب مے سر زنائن لکھ تو دپس زنان لکھ ژارن کیا گئی سمجھاؤن خاطر تہ ونان زنانی لکھ ژارن مطلب گو زہار سورہ مجادلہ چھ بوزمت مے نشن تہ باقی علماء کرام نش قرآن مجید پریو پان تہ سورہ مجادلہ اٹھوویں پاری ہند گوڈنک سورت الذین یظاہرون من نسائہم ربنا یم زہار چھ کران یعنی کشر پٹ ونو یم لکھ چھ وژارن کمن پنن زنان زنان کیا لکھ ژارن گئی تھی بہن یہ تو زنان کیا لکھ ژارن گئی زنان لکھ ژارن گئی امس دمو زنان ماج ست مشابہت ماج لکھ ژارن گئی امس دمو کم ست مشابہت زنان سی گئی نا یہ لکھ بین ژارو لکھ کھلا اللہ تعالیٰ کرن رام پنہ گھر واجن سی پنہ بین مشابہت یہ گئی نا بین لکھ ژارن مگر ات چھ جرمان کہین ون چھ دمان کان زنان مشابہت کم سی یہ گئی کشر پہ چھس بہ سمجھا ات چھ ونان عربی اس اندر زہار قرآن مجید کس اصطلاحس مز انت کا زہر امی ثہ چھ مے ماج ہندس پشتس برابر کان مرد ون زنان اگر بہ ژے نزدیک آس زناس کمس ماج نزدیک ام کم ساری لکھ کمس زنان یہ گسان وہ مفتی اس کس تہ گھن لکٹس مفتی
اتاز مولسا ميكنس كارن دبس اتاز گو توب كارن لفظ ونس مگر ثوري توب چلي ني اچي جرمان اچي كفار قران مجيد كرم پاره بيان كيا ونا فتحرير رقبا مش كرن غلام آزاد دیم آپشن تہ اگر نو غلام ہے کہ آزاد کر دیم آپشن پھسیا مشارعین متتابعین تیل چھ دون رتن روزن پائدر پائی روزدار پائدر پائی مسلسل یعنی اگر ایم پانچونزا یا شونزا دوہ برمت ستونزا دوہ برمت اروزا دوہ اک دہ پھٹس امس نائ بار کمس یم پنہ خاندارن ون چھ مے ماج برابر مے کور اک دہ اک جوانن سوال دوپن مول صاحب مے حض گو یہ بڑ ماجہ ہند حق حس زیادہ ماجہ متعلق چھ قرآن ونان ولا تک اف ان مالس ماجہ برونہ کن مگر ات چھ خدا صاحبن جرمانے تھومت ماجہ لکھ ژارنس مگر زنان لکھ ژارنس کیا یوت بوڑ جرمان این اگر ستونزا اروزا دہ آسن برمت دون زر تن برمت اک دہ پھٹس امس نائ بار ات کیا یوت بوڑ جرمان مے دس بہ ات کیا یوت بوڑ جرمان مس یس یہ موج چھ گوڑے موج چھس نا یہ فطری رشتہ یہ آبائی رشتہ مگر پنچہن ترہن ورین چھری ز پتہ آسانی نکاح کمس سی مے پہ ماجہ ست گا نان ستھ گا کور ستھ گا کور ہند کور ست گا یہ باوز ست گا یہ بینز ست گا یہ پپ ست گا یہ ماس ست گا یہ دودھ بین ست گا یہ دودھ ماس تو دودھ بینز تو دودھ باوز ست گا یہ گا غیر محرم کور ست یہ امس کن سے وچن تسان حرام مگر یہ وپر کور چھ دیوان اخ وپر مول پن لکھت جگر یہ بوائے یمس بین کن ذی وچن دہی پہ چان یہ حوالہ کس کے نام پر اللہ کے نام یہ خدا سندس ناوس پہ رشتہ گھو ات رشتس ونان پہ امس تک ماجہ برابر اسی لیے اس کا اتنا بڑا جرمانہ اس کو کھیل تماشا مت سمجھو اس مصیبت آمت مے ستن کم کران کن این جی او ستن آپ دیکھیے ہمیں روز ایسے مصیبت آتی پڑھ لوکھ طبقے بھائی بہ ون ان پڑھ تم اڑ لیکچر اڑ دین دار معمولی چیز پہ نون گو سن زیادہ پہ ہاں گسان تلخی مگر لفظ طلاق گھس نا زی پہ یہ گندن تماشی رشتہ تو بہت عرض کر میانے بزرگو مکمل دین کامل دین سہل دین آسان دین یہ اس حوالہ کورمت حضرت رسول اکرم صلی اللہ علیہ وسلم یہ دین سمجھنے خاطر ہم کچھ نہیں کر پائیں گے صحابن کن محتاج لہذا یہ ٹوٹ نبی حضرت رسول اکرم صلی اللہ علیہ وسلم امس متعلق رو ونا ان نبی اولا بالمؤمنین من انفسہم مے کرو یت عرض یہ ضمن آئی کی چیز یم تان زندگی مز بڑ ضروری مگر یہ آم ضمن یوت کا ہمدرد یوتہ چون ہمدرد رسول اکرم صلی اللہ علیہ وسلم ماز ٹھیل تہ الحمد للہ گھر نوان شر کھان گھر پن بز کھان بی دپو ام شخص ودن کیا اس رونمت اس یہ ناشتک جذبہ کیا وچان نئی نئی ڈش نئی نئی ویرائٹیز نیران خاندرن من اک چیز کورمت بیا دن نز پہ دکاندار تسان پریشان ات حض گو اس اولڈ یہ ڈب کھنج وب کھنج سوری فائدہ واتن تمن اس داتس دہس کران ظلم اچھا یہ کھانا پروڈکٹ بنا پان اس کرے کوشش مے کی دوس نظر تل ونکس تس دمو تم چیزن تھوڑا یم سیت کس نوجوانس تنہا کیا چلو وہ اگر خاندر مزید چیز کرنی دم چیز تم چیزن مز کرم چیز یت کس نوجوانس یا لکچن کورین گرس مز بنی روزگار پتہ آو اس تم چیز مگر اس تم چیزن وار چمو موکر فلسطینس خلاف یم اس سازش کران یم مسلمان خون چوسان اس چمو تہذ پیپسی مگر پن پروڈکٹ چمو نا کی پن چشمے شاہی ہند آب چمو نا کی ات متعلق ونان دپا ہندوستان تم کافر یت پہ یہ آب نوان تور مگر بدقسمتی مانو تھی اس بین مسلمان خون چوان
گئی روپین ترہن ترہن سب جانتے پانچہ پانچہ روپین ڈب تو باقی چیز اچھا چیزن سی مگر اچھا کھسان من اخ کھسان گرس بیا دان اخ کھسان دس یس گرس بیا دان مے اگر نا بنے بہار زمس مان مان بس دس یم چیز گم مگر ہمدرد ان نبی اولا بالمؤمنین من انفسهم مگر ات خاندر کس موقع پر اگر امس گوبر مالس تو کوئر مال سے فکر سکمس رسول کریم سو دبان اے یما میانو گوبر مول تو میون امتی کوئر مول تو میون یما کو رشت یمن کرابا ات موقع پر سو نسیا سو واز پر ہگ با تم احادیث تم قران مجید کی ایت کریم پاو ہگ با یاد یم سی یوند رشت بنے مضبوط خود بہ نکاح شونس تمی خاطر سشان یوی مولوی صاحب یوسا چھ نبی سند بدلی چھ یوا ان نبی اولا بالمؤمنین من انفسهم ام پتہ یوت یوتن نہ بونو تہ اکت بوس یوا کی جے گومت کنگن سائیڈس نکاح پرنی بارا تو چھ پائی یل یوتا دور اس گسن پت کر ووتس بہ گھر پت کم اس اللہ کی قسم روب روب کریا می ایک بریشن ریشن کی اے مولوی صاحب ہمز کرے تھی ہمز کر کا یہ سنو تھی کرو کیا تماشا بنایا آپ نے یوس مولوی صاحب سے نبی سند وارث بنت امس عزت ات مجلس مزا امس عزت امس وکار اس کا کوئی مقام نہیں ام سن ٹائم تو برباد ام سن وقت تو برباد وازس سے پرسان شرط برو ہتل چشیل چی دعا یل چشیل چی ٹائم یل کیا تماشا بنایا آپ لوگ نے بس تم مولوی صاحب تھی ونان ہاں اس میں ان کی بھی کمی ہے کیا روزگار کمی حسن بصری تھی علی رحما کی جائے لکھان یہ مولوی صاحب تھی پریت دورس مزی کمزوری روز مگر مے الحمد للہ ونیک تام چیز کن جائے رکاوٹ بنوم کن زون چس کم از کم یت مصیبت کس فتن کس دور مز لڑن کر کوئی سامنے ساتھ کن سی اللہ کی قسم مے کرا پنن کیچن مولوی صاحب کی ام بروٹ واری پھر عرض دم کم از کم اگر از بکر بے بائکاٹ کن جائے تو گھس نا کہیں مولوی گھس یہ چھان آسان دسل آسان اگر امس گھر وول چھ جواب کر کن سات کی یہ گھر وال بیا دسل تو چھان چھ مانا تور گھس مے وان اک دال دان مولوی صاحب یل پارک بہ زن دہ مولوی صاحب ون اگر مولوی صاحب تہ احساس روز ہے نز ام مولوی صاحب آن گوت امس گوس نا کہیں نکاح پھر گھر اور اد بن سماج علاج تو بہت عرض کر میانے بزرگو ان نبی اولا بالمؤمنین من انفسهم رب العالمین لوکو امس نبی سند حق چھو تہ پنہ زو پنہ پان کھت زیادہ پریت کھا ہمسایا اشناواس رشتہ دارس یارس دوستس تو وچ یمن چھ تمہ چیز فکر آسان یمن آسان یمن چیزن فکر یم ونکس مگر امس نبی اس چین تو امس گوبر مالس تو کور مال سن امس مہاراج تمس مارن فکر ہے یمو کور رشتہ یہ رشتہ گوس گن توے یمن قرآن مجید کیو ساس بڑو آیو کریم مز تم آئے کریم کڑان ثرت یت مز یمن سبق یت مز یمن گائڈ لائن اے واتقوا اللہ الذی اگر بہ لفظ لفظ یمن ترجم کرنا یمن خود بہ نکھ کن آئے کریم بس ونا واللہ کتاب نس کتاب واتقوا اللہ الذی تساءلون به والارحام سورہ نسو کی بند یہ آئے کریم یہ کیا اس پران حضرت رسول اکرم قرآن مجید کیوں یہ کیوں آئے کریم مز نہ یس یہ رشتہ چھنا اکھ سن رشتس کر جو احترام ات کر جو ادب رشتہ کرن چھ آسان سہل رشتہ نباو چھ مشکل ونکس چھ وی آئی پی ٹریٹ اس کران ایم وی چھنس کران اکھ سن پسن کیا اس کران یز بن زالان ون وان ین وز تہ نیرن وز تہ ینس تہ بسم اللہ نیرنس تہ بسم اللہ کور مول گوبر مولس گوبر مول کران کور مولس سنا سا وی آئی پی ٹریٹ تھی وچو کیا اگر اس خبر کچھ بامبر تہ نا یہ سن گی بن پہ ہور تام اوڑ گنٹ لگن کھسنس
یہ قدم قدم پتہ آس یہ گوبر مول چاون تر یہ دود دام پہ مال تر پہ یزمن زال پہ ونوان پہ ویڈیوگرافی کریں امس یوت وی آئی پی ٹریٹ کر مگر فکر کچھ رسول کریم سہ دپان وتک اللہ الزی تسالو نبی ولارحام امہ پہ یہ رشتہ نا مکلان پہ چھ دے گئی چین تو گئی مین سہ وی آئی پی ٹریٹ کت گو پہ پہ یہ مرد دپان امس زنان امس چین پہ ادب تو احترام پہ کنے روزان پہ مرد دپان امس زنان اگر مالن گیک نا تمہیں ساتھ دمے طلاق مالس ماج سی رشتہ ژٹن پھلانس سی رشتہ تاؤن وی کہین مصیبت اس اور زنانن تم چیز اللہ تعالیٰ رچن تم تران امس خاندارس باین نش باقی نش ٹٹن قرآن مجید کی آئے کریم کت پہ کڑان ثارت رسول اکرم صلی اللہ علیہ وسلم بہن امیک مفہوم وتک اللہ الزی تسالو نبی ولارحام سلا رحمی تو قطع رحمی سلا رحمی کیا گو سلا رحمی کیا گو رشتہ بنا قطع رحمی کیا گو رشتہ ژٹن سلا رحمی ثمر امیک پھل امیک ثواب امیک اجر یہ تھی بوزمت احادیث اندر کیا کور بیان رسول کریم فرمک آئی میانے امتی یاد تھو اس یسان پنس عمر تو پنس رزقس برکت زیز کت اہم اس آج کت کت برکت عمر برکت رزقس برکت پھل یسل رحمہ تمس پہ سلا رحمی کر تمس پہ رشتہ بنا مضبوط تمس پہ رشتہ دہ کھو مضبوط میٹھ قطع رحمی ات کتا بیان کور فرمو رسول اکرم صلی اللہ علیہ وسلم جنتس اچھ کاٹو رحم رشتہ ژٹن وول واتی جنتس بلکہ باقی روایتن اندر آمت شب قدر من اللہ تعالیٰ بے شمار گنہگار مغفرت قطع رحمی کرن ولس اللہ تعالیٰ کر مغفرت رشتہ ژٹن ولس یم ساری چیز نظر تل تھیت سانس نبیس فکر ان نبی اولا بالمؤمنین من انفسهم وازواجه ام پتہ ونان رب العالمین کیاز مے اوس اوترا جوان اخ کران کیاز آز چھ اسہ سہ دجالی دور تہ دجالی میڈیا سہ الیکٹرانک استن سہ پرنٹ میڈیا استن یا باقی سوشل میڈیا وغیرہ تیت پوٹ چھ شکوک شبہات یوان پید کرن بعض اوقات چھ آستن فتنک دور بعض اوقات چھ کان نوجوان سہ چھ دپان ہتہ حض مولوی صاحب مے تہ حض گژھان شکوک شبہات پید مس امہ سات پران اعوذ باللہ من الشیطان الرجیم اللہ اللہ ربی لا اشرک بہ شیئا فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم یہ ازو پران یم کلمات تمہ وز یم سات پنس ایمانس اندر کن قسمک شک آسو پید گژھ قرآن مجید ونان گوڑ ان نبی اولا بالمؤمنین اے مومنو یاد تھو امس نبی سند حق کیا چھو تہ پن زو کھت زیادہ ات کتا شرح کر بہ ون مے تہ کت پٹ نبی سان فکر کیا سان فکر کیا امس نبی سند حق زیادہ تل حض مان مے کس مول کس یار کس دوس کس بوئے چھی ژے تیوت ہمدرد یوتا چھ رسول اکرم امہ پتہ ونان رب العالمین دپان یوت تہ قرآن مجید آئے سورہ احزاب و ازواجہ امہاتہم بیٚیہِ یمس نبی سنز گھر واجنہ چھنا نبی سنز گھر واجنہ ازواجہ امہاتہم یم کیا چھو تہ چھو تہ ماج یمن ون نہ مے موج ام المومنین چھس بہ پانے ونان اچھ نظ یہ ناو ہان اس کیا ونان یہ ام المومنین کئی ونمت یہ ونمت عرش پہ ربن و ازواجہ امہاتہم اے میرا بندو اے نبی سندو امتیو مومنو ایمان نبی سنز گھر واجنی چھ یم کیا چھو یم چھ تہز ماج یہند ادب یہند احترام اچھ بعض اوقات مسلمان ناوس پہ تین فرقہ تم ازواج متحرات خصوصاً دون حضرت حفصہ تو حضرت عائشہ کیا دون جلیل القدر صحابہ نز کور حضرت حفصہ گئے حضرت فاروق اعظم رضی اللہ لخت جگر
حضرت عائشہ گئے حضرت ابو بکر صدیق سے یمن چورن خلیفن وچھو تہ نبی سے تعلق مشو یم روتی عرض کرم بون کاشر پٹ کاشر پٹ وان دون خلیفن چھ زامتو دون خلیفن چھ داماد حضرت رسول اکرم کمس کمس ابو بکر صدیق است حضرت فاروق اعظم اور دون خلیفن چھ ہیر باب سو گو حضرت عثمان زنورین دون کورین ہن گوڑ حضرت ام کلثوم پتہ حضرت رقیہ زکوار دزک پتس پت حضرت عثمان سندس نکاس میں بے حضرت علی مرتضی رضی اللہ تعالی عنہ مزدک حضرت فاطمہ الزہرا تو شو کوتا خوبصورت رشتہ یمن سے لہذا وازواجہ امہاتہم یت وچا میں کرا پت مجمع عرض تو کم تے صاحبن پوم یاد کیا جتے پر چن سان باز اوقات پت وتھان دوشن کھوور گسان تے اچ پت روزا صبح کایتی میں کرا ایت متعلقن پت مجمع اندر عرض از بروٹ تو وہ اک غیر مسلم تم لیش کتاب تا تھو نا رنگیلا رسول یت پڑس از یہ کوستان بدبخت وس ان کور وار از تے تم لیش کتاب رنگیلا رسول تہ ترو ناو تالے فکر ات مز کیا ایسی تم ملک رنگیلا رسول نعوذ باللہ یا سو شاوت فرست نبی ام کر تا وی ایک نکا اللہ تعالی اس کو شکر ام ساس ونی کتاب چھاپ نہیں ام ساتن وہ الحمدللہ اہل حدیث سن ہن سلف صالح ان سال خیر پنجاب اسندر یم سنان چ شہر پنجاب مولانا ثنا اللہ امرت سری رحمت اللہ علیہ اچھا بد قسمتی یت نو شہر اندر اخ نفرا عام انسان پنس پانس ون گو تھی تہد کردار تو کریکٹر کیا سہ لوکن کر فون تک کر ریکارڈنگ پہ کھانا فیس بکس یہ عام انسان سن ماز کھانا کھانا کون یہ علماء کران یہ چاپلوسی بی ونان پنس پانس مفتی امی کر ثنا اللہ امرت سرس خلاف تی اکی وزی اوتر زبان درازی تہ وچھو گوڑ کردار کیا تم سہ کر مے بعض اوقات نیام صبس بعض اوقات بیس صبس امس کران فون فونس پہ کیا کران ریکارڈنگ گوڑ ات ریکارڈنگ کرنس تہ گوڑ جواز شرعی پت کھالن فیس بکس پت کھالن یوٹیوبس پت کھالن سوشل میڈیا اس کس جوازت ات کس جوازت المجالس بالامانه فرمانا رسول اکرم صلی اللہ علیہ وسلم فرمو گیل کسی کات ایسو کرا یہ کات کیا چھا مانا بلکہ فرمو نبیان اگر نہیں مانی تھی اگر چسید ایسی کانک کات کرا کات کرنی بھی جائیسی دوشن کھووی کیا فرمانا رسول اکرم فرمو گیل چھ باسی نسو چھ بھلا انسان کات کرا ام ساتھ چھو دوشن کھووی روچھا یعنی چطوری انداز فکری ہی شیع آسان یہ کات گسنی میں بہت آت کئی سے زیادہ احتیاط کرو یہ امانت آج بد قسمتی آج دبو ٹھیک بٹن کرس فونس ریکارڈنگ پت پل سوشل میڈیا پہ دپ بہ مناظر اسلام ام سن وچو گڑ کریکٹر تو کردار کیا امس بد دیانت امس نبی ون یہ بد دیانت نبی ون نا امس بد دیانت ٹھاس یہ مفتی یہ مناظر اسلام یہ بد قسمتی اچھا تگان حق تو باطل سمجھ توے اس نبی رحمت دعا منگان اللهم ارنا الحق حقا وارزقنا اتباع اللهم ارنا الباطل باطلا وارزقنا اجتنابا ام خاطر ونو مت یم روٹ نسخہ جمعہ دا از سورہ کہف کران تلاوت ام شو دجالی فتنہ من کس چلان کیاز فرمو رسول اکرم صلی اللہ علیہ وسلم یوز جمعہ دعا سورہ کہف تلاوت آش کران اگر نہ سوری ہجو پر کم از کم ازو گوڈی دہائے کریم کران تلاوت کم از کم زیادہ کھو زیادہ لگن وہ پنچ منٹ تلاوت کرنا ست سیر سے سور کم از کم ایسے گوڈی دہائے کریم کران تلاوت یوس یہ معمول تھا جمعہ دہ اللہ تعالیٰ بچائے یمو موجود فتنوں نش آپ عمل کیجئے اس پر ام پتہ اللہ تعالیٰ کری ضرور مدد کیا وعدہ رسول کریم سے
ते आसना यम दजाली फितने तरह फिक्र ना चीज न फिक्र तरह ना चुक यम न आसानी मन क्या छ यम राम राम चोक यम छुक आसा पत पत पकान और यम हकदार छ आसान यमन से इतिबा को सु कर यमन से या जिमन इस काज को सु मानु ते छुक दबा छ ता यम त्राव ख झुकनी ये छ आमे दजाली फितनु आसान तो बोस अर्ज करन एम साहिबन दिकन अगदो इन सनावला अमृतसरियस मुतलिक زبان درازی مگر سناولا امرت سریس اگر یوت یوتن ویس مانو ایمس کافرس ایمس اسوینی رنگیلا رسول کتاب لکھنے یور لیش کتاب ایمس واپس جواب کتاب چھ ممکن است اویلیبل بازرس اندر اچنا مقدس رسول بجواب رنگیلا رسول ایمس ہندس دتن جواب درستائی نہ چھن رنگیلا رسول یا چھ مقدس رسول سوش نبی انسانس چھ آسان ساری خود جذبہ اگر نفسانی خواہش آسان چھسان جوانی مز مگر یم سات پنچو وری او سنس نبی اسمر کت وری یم سات بی عربی چھ بج بج خوبصورت خاتون عربی بڑ بڑ رئیس چھ ونان ہے اسیت کرنا نکاح قبول حضرت رسول اکرم ایم ساتن چھ پنچو وری ایج مز گڈنک نکاح کران حضرت رسول اکرم صلی اللہ علیہ والہ وسلم کمس کاشر پٹ ونوس اکس منڈس یمس دیمی نکاح اس نے کیا یہ اس نے مستریم نکاح یمس ناو اس حضرت خدیجہ رضی اللہ تعالی شنو گڈنک نکاح اور حضرت خدیجہ یمس کال زندہ ایم سی اس سے ساری کو زیادہ محبت کمس حضرت عائشہ سے اس نے تیت کال سے یہ محبت حضرت عائشہ سے چھپاتے قدرتی محبت پانے گھر والوں سے مگر یہ تیت کال حضرت خدیجہ زندہ یشنا کمال ایتس کالس کورن دائم نکاح رسول کریم حضرت عائشہ ونا پان دبا مارن پات تی چھن میا یعنی کس اس گھر واج گزریم تیوتا راشک چھن میا کس پر گوم تیوتا میا حضرت خدیجہ اس پر گو کیا ز ایتس کالس نبی رحمت و زند کیتس کالس اس بار بار ذکر تے تذکر کرا کم سن حضرت خدیجہ تم کتے احسان چھ می کری لگاؤ کا ایم سی نبی اس پر الزام یم اس نوز بلا رنگیلا رسول یم شامت پر اور میں نے بزرگو اس پر اشرا کرا پن نفسانی خواہشات خاطر دنیا کے ہاؤس خاطر یم نکاح آپ ثابت کیجئے اس موضوع ان کے رس آپ پر کرو کن ساتن کات بیت نبی اس نیم سن یم دی نکاح کر تم کر ایک اسلام کے خاطر تاکہ دین اس واج فوج یا حضرت عائشہ یا ذہین خاتون یا استیز ذہین دبانے میں سوچ نہیں انسان نہیں دیو نسب نام یاد کہیں ان سوچ جانورن ہمتا ہے نسب نام یاد یا سلطان تیز ذہین کرمت یا اس مفتی بڑ بڑ صحابہ اس امس نشیوان یعنی مسئلہ اس تمن در پیش شیوان تمہ اس ایمان کمس نش حضرت عائشہ سا عائشہ اس ونتے مسئلہ حل یہ زتو وان شدن حدیث مبارکن رہی زتو شد دہ زتو شد زسا زہت دہ حدیث مبارک تقریبا تیم یہ من روایت چکر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یہ نکاح ساری کرک ان موجود تاکہ اسلام اس واجے اور حضرت عائشہ اس انہری شد کشت پیٹ مانو کماری اس یہاں اس باقی اس سارے کیا تم اس ورز اور یہ نکاح کیا اس کے رسول اکرم کیا زی گھر واجن ہے چھ یمس ہے چھ بدل زنان یمس نہ آخری نبی یز تعلیم اس نہ امت اس تائیں واتنا ون یہ کس واتنا ہے یمر گھر واجن نو اس نہ چھن دین نمبر ز دشمن قبیلن سے کرک نکاح ابو سفیان اسلام کا بہت بڑا دشمن تھا ایم سی کوری اس نہ رملا یمس مشہور نا چھ ام حبیبہ ایم سی کور نکاح سین نبین کیا زی کر ہتاس بیوا ہتاس ورز ایم سیت کیا اس کو رکھ نکاح ابو سفیان چھو مشرکن ہن زیوٹ ایم سیت گیس ایم سیت دشمنی اس تیچ آز کاشر پر چھو بنا بار بار اگر کاشر زامتر چھو آسان ایم سیت کاروان یہ گھر والی ہوتا نہیں حضرت کیا ایم سیت سوری محل کران ایم سیت کشار اس مزنا مال زامتر ایم سیت گام اس مزنا گام زامتر یلی نبیان کور ابو سفیان اسلام چیز بڑیس دشمن سنسی کوئر سید نکاح مشرکوں سے آتھے دوبک ہے یوسی محمد عربی یہ شنو ابو سفیان سی اور زامتر کے ہشے سار نظام کیا زیہ چھ سن سردار اس زامتر یہ مس نبی سن کات بوزانی یل ام حبیب اسد کو نکاح سن نبین ام سیدر آئے نزدیک اور یم بنے مسلمان تے فاتح مکہ دو بنیا پتہ ابو سفیان تے مسلمان
علماء کرامو چھ اتھ پٹ کتاب لیچھمژ کہ نبین یم نکاح کر ام سیت کوتا ہو دینس تہ اسلامس صرف اسلام کی خاطر اچھا آسان صحابہ کرامن تہ اس اثر مشتے حضرت جابر سند اخ واقعہ ون حضرت جابر رضی اللہ تعالیٰ عنہ ام کر ورز سیت نکاح امس فرمو نبین تھو جذباتن ہند خیال امس جوان فرموس اے جابر پہلا بکرن ٹھیک کیا کورت نان ارشس گو نبین تھو کنس ہند جذبات ہند خیال ہے پریت کنس شوق آسان بکر انرش کور ست لکچ کور ست خوبصورت کور ست نکاح فہلا بکرن ٹھیک کیا کور نان ارش کور ست کنس نکاح حضرت جابر چھ پائی کیا ونان یور یہ نبی سن تربیت یہ مجھے سون نوجوان اکوچی سوچان گرک نو سوچانی مالس ماج ہند سوچانی بین ہند سوچانی گرس مز اللہ تعالیٰ چھان ہینڈی کرافٹ گرس منہ ہینڈی کرافٹ کھانا مسلس اگر تھی اہم سو وات مگر حضرت جابرس نا کم سن تربیت نبی سن تربیت یہ ونان یور یا رسول اللہ صلی اللہ بہت ہیکا کرت فرموس لفظ تلا ابوہا و تلا ابو کا اے جابر ٹھیک ہے کورت نکاس لکچ کور سیت نکا سو اسے تے سیت گندان تا سکت می سیت گندان یہ چ وارز ایم چ وچھمت اک خاندار یہ کیا یہ ما گندی تس کو یس پاس گندی یس انری شاش تو وچھ جذبات نوں تھوا خیال رسول اکرم یور چھ پائی کے دیوان جواب جابر دمان اے میانن تاچ نبی میو چھ مول گومت جنگ عہدس میں شہید عبداللہ میز آس گھرس مز بین میز آس بین تم آسم یتیم مز دب اگر بہ انرش ستر سوات تم کہاں گئے ہمارے نوجوان کت سن نوجوان یہ مالس ماج ہن کت مل سن کت پن بین یوت خیال تھا دس آئی میری چاچ نبی مجھے گو رول جنگ عہدس مز مز آس لک مز کنگو وال پگہ کنگو وال سران کر آب شہر مز دب اگر بہ ورز سنرش سر سہ پن جذبات سر مز کر ورز سم موجود پن یتیم بین ہند خطر ام پہ امس دعا کر حضرت رسول اکرم اس کت گو یہ کردار صحاب میانو بزرگو یہ تم جواب مگر بدقسمتی اچھے پن دین نش ناوک اچھا نبی سند سیرت نبی نظر کور نبی نظر گھر واجن سیرت گوڑ پتہ توے کور میں ایک جوان اوتر فون دبن مولوی صاحب میں ون تس بکیا کر ون میتس گسن شکوک شبہات پد یہ امس زنان ہز یاز یہ چھسن بہ ونان کیا اس تمس ناو بس یمن چیزن زیادہ سزا مگر کم از کم اس مسلمان نوجوان چھ آز پرت لکھت چھ باز اوقات گمراہ گسن اللہ تعالیٰ کر انسان جوان رٹ رب دین اس پرت بوز تر پر امن توفیق بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا ویاکم بالآیات و ذکر الحکیم